محفوٗظ آسنہٕ موٗجوٗب چھِ اَسہِ منٛز کۭتیٛاہَن ہٕنٛز زِندگی مُتٲثِر سَپٕزمٕژ، ییٚمہِ کِنۍ أسۍ پننہِ أنٛدۍ پٔکۍ دیوار چھِ کھڑا کٔرمٕتۍ۔ اما پوٚز، أسۍ ہٮ۪کو تۄہہِ تِمن دیوارن دَکہٕ دِتھ تِتھ پٲٹھۍ پنٕنۍ زِندگی شروٗع کٔرِتھ، یِتھ پٲٹھۍ خۄداے سٕنٛز منشا چھِ۔ تُہۍ گٔژھِو زِندگی زُوٕنۍ، یوٚدوَے تۄہہِ غٲر محفوٗظ آسنہٕ کِنۍ تہٕ خۄداے اعتمٲدی ہٕنٛز کٔمی کِنۍ ہیٚنۍ چھِو آمٕتۍ، تہٕ تیٚلہِ چھَس بہٕ سمجھان زِ کیٛاہ ٲسِو تُہۍ محسوٗس کران، کیٛازِکہِ مےٚ چھُ پانَس تی گُدریومُت۔ لۄکچارَس منٛز استحصال سپدٕنۍ کِنۍ اوس نہٕ مےٚ معلوٗم زِ بہٕ کۄس چھَس تہٕ بہٕ ٲسٕس بدلٕے کیٛاہ تام بدلنٕچ کوٗشِش کران۔ بہٕ ٲسٕس لوٗکَن خۄش تھاونہٕ خٲطرٕ زُوان تہٕ یِتھ پٲٹھۍ ٲس مےٚ پنٕنۍ پہچان رٲومٕژ تہٕ ٲسٕس نہٕ غٲر محفوٗظ آسنُک اظہار زانٛہہ تہِ کٲنٛسہِ برٛونٛہہ کنہِ کران۔ گرس منٛز تہِ ٲسٕس یِژھٕے۔ اَز چھَس بہٕ یژھان زِ تۄہہِ میلناو أکِس زنانہِ سۭتۍ، ییٚمِس ناو چھُ شان وال۔ مےٚ چھِ وۄمید زِ تۄہہِ منٛز ہاوَن سٮ۪ٹھاہ لوٗکھ تسٕنٛدِ باپتھ ہمدردی، تۄہہِ میلہِ یِتھ پٲٹھۍ اکھ وۄمید۔ بہٕ ٲسٕس دۄیو شاندار بٲژو مٔنٛگِتھ رٔٹمٕژ۔ تِمو کٔر میٲنۍ رٲچھ راوَٹھ نصیٖب پٲٹھۍ۔ مگر میٲنۍ مٲج ٲس مویوٗس، تِکیٛازِ میون مول اوس شرٲبۍ۔ سُہ اوس پرٛٮ۪تھ دۄہ شراب چٮ۪وان۔ سُہ اوس جسمٲنی طور تتہِ تہٕ جذبٲتی طور کُنہِ جایہِ۔ بہٕ چھَس زانان زِ تس اوس میون شرٛیہہ، کیٛازِکہِ میٲنۍ موج ٲس پرٛٮ۪تھ ساتہٕ ونان، "چون مول اوس ژےٚ سٮ۪ٹھاہ محبت کران۔" بہٕ ٲسٕس اَوٕ کِنۍ مٔنٛگِتھ اننس کانٛہہ تہِ راہ کھالان۔ مگر اکھ کتھ ٲس مےٚ دۄہے دِلس کھران زِ یوٚدوَے مےٚ پٲدٕ کرن وٲلِس مٲلِس ماجہِ میون ضروٗرت اوس نہٕ، تیٚلہِ کیٛازِ أنہَس بہٕ یتھ دُنیاہس منٛز؟ اَوٕ کِنۍ اوس تِمن نِش بہٕ اکھ ژھۄٹہٕ ڈیر تہٕ مےٚ ٲس نہٕ پنٕنۍ کانٛہہ پہچان۔ میانہِ خٲطرٕ اوس ہائی سکول پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مُشکِل۔ 13 ؤرشِچ وٲنٛسہِ پٮ۪ٹھ ٲس مےٚ کنٕچ مشیٖن پیٚمٕژ لگاوٕنۍ۔ بہٕ ٲسٕس باقٕے سارنٕے نِش الگ۔ بہٕ ٲسٕس پنٕنۍ کِنۍ پرٛٮ۪تھ کٲنٛسہِ جان اِنسانس سۭتۍ میلنٕچ کوٗشِش کران، تہٕ اتھ معاملس منٛز کٔر مےٚ کینٛہہ غلط فٲصلہٕ تہِ زِ مےٚ کمن سۭتۍ چھُ روزُن۔ اَوٕ کِنۍ گٔے میانہِ خٲطرٕ کینٛہہ مسلہٕ کھڑا۔ ییٚلہِ بہٕ 15 ؤرِش ٲسٕس، تیٚلہِ کٔر مےٚ تِم زان پہچان وٲلۍ مےٚ سۭتۍ ناجٲیز جسمٲنی تعلقات۔ بہٕ ٲسٕس پرٛٮ۪تھ ساتہٕ یہِ محسوٗس کران زِ میٲنۍ فِکر چھَنہٕ کٲنٛسہِ تہِ۔ بہٕ ٲسٕس کُنٮ۪ر محسوٗس کران۔ لگ بگ اتھ وٲنٛسہِ منٛز ہیوٚت مےٚ شراب چیوٚن تہٕ نشاور دواہن ہُنٛد تہِ استعمال کرُن، یُتھ زن بہٕ تہِ بقاین ہِشی بنہٕ ہا، کیٛازِکہِ مےٚ اوس پرٛٮ۪تھ ساتہٕ یہِ محسوٗس گژھان زِ بہٕ چھَس نہٕ بالکل جان، یوٚدوَے کٲنٛسہِ ننہِ ہے زِ بہٕ کۄس چھَس، تہٕ تس ٲسٕس نہٕ بہٕ خۄش کران۔ تِم ٲسۍ نہٕ مےٚ سۭتۍ کتھ کران۔ بہٕ ٲسٕس ییٖژ مایوٗس گٔمٕژ زِ 18 ؤرِش کٔر مےٚ دۄیہِ لٹہِ خۄدکٔشی کرنٕچ کوٗشِش۔ بہٕ ٲسٕس بعضے خۄش گژھان زِ زِندٕ چھَس تہٕ بعضے غمگیٖن سپدان۔ ییٚلہِ مےٚ کالج گژھُن شروٗع کوٚر تہٕ شراب نوشی کٔرٕم جٲری، مےٚ اوس پرٛٮ۪تھ ساتہٕ یِہوٚے خوف زِ یہِ بہٕ نہٕ ٲسٕس تہٕ لوٗکھ ٲسۍ مےٚ تہِ سمجھان۔ بہٕ ٲسٕس پرٛٮ۪تھ أکِس برٛونٛہہ کنہِ پنٕنۍ اصلیت ژوٗرِ تھاوان تہٕ نقلی شکل ہاونٕچ کوٗشِش کران، یۄس دراصل شان سٕنٛز ژھاے ٲس، تہٕ بہٕ ہاوو تۄہہِ سۄ شکل۔ بہٕ ٲسٕس پٔرمٕژ تہٕ مےٚ اوس کینٛہہ حٲصِل کوٚرمُت۔ میٲنۍ نمبر وٕچھِو، وٕچھِو، مےٚ اوس اکھ بوائے فرینڈ تہٕ وٕچھِو، ترٛٮ۪ن سۭتۍ تہِ اوس مےٚ تعلقات۔ امہِ کِنۍ ٲس مےٚ اہمیت تہٕ یِم تعلقات تھاونٕچ فِکر۔ بہٕ آسہٕ ہا خۄش اگر مےٚ جان پونٛسہٕ آسہٕ ہن تہٕ کامیٲبی آسہِ ہے، تہٕ بہٕ آسہٕ ہا تیٚلہِ سٮ۪ٹھاہ محفوٗظ۔ اَوٕ کِنۍ اوس میون مقصد تہِ بس یی۔ مگر یہِ تہِ سپُد نہٕ کینٛہہ تہٕ بہٕ روٗزٕس شراب چٮ۪وان تہٕ میٲنۍ حالت ہیٚژٕن خراب گژھٕنۍ۔ یہِ کتھ ٲس مےٚ شکہٕ ورٲے بِہِتھ زِ مسلہٕ چھُ مے اندر۔ اما پوٚز یہِ اوسُم نہٕ معلوٗم زِ امیُک حلہِ مُشکِل تہِ چھا مےٚ منٛز۔ بہٕ ٲسٕس سونٛچان زِ جواب میلہِ نیٚبرۍ کٲنٛسہِ نِش، چاہے سُہ اکھ جان خاندار ٲسۍتن یا دفترس منٛز کانٛہہ تھوٚد عہدٕ، بڑٕ بہتریٖن گٲڑۍ یا بہتریٖن پلو۔ بہٕ ٲسٕس بہتریٖن چیٖز سوٚمبران، مگر غلط خیال ٲسِم نہٕ نیران۔ وۄنۍ پھیرو أسۍ شان سٕنٛز گوٲہی کُن تہٕ مےٚ چھُ پوٗرٕ بھروسہٕ زِ تُہۍ ؤنِو، "اوہ، یہِ چھَس بہٕ۔" بہٕ چھَس یژھان تۄہہِ آستو منٛز کینٛہہ وَنُن یژھان تہٕ پنٕنۍ تجرُبہٕ کِنۍ اَمہِ برٛونٛہہ زِ بہٕ وَنہٕ کینٛہہ، مےٚ چھُ بھروسہٕ زِ تۄہہِ منٛز وۄتلن وۄمید زِ تۄہہِ منٛز گژھِ خۄد اعتمٲدی پٲدٕ۔ تہٕ ییٚتہِ ہیٚکِو تُہۍ زٲنِتھ زِ کھوٗژۍ کھوٗژۍ چھِنہٕ زِندگی زُوٕنۍ۔ بایبلس منٛز چھُ لیٖکھِتھ زِ اَسہِ چھُ مسیحس منٛز یقیٖن تھاوُن۔ یہِ چھُ فِلِپِیَن 3:3 دٔسۍ وننہٕ آمُت، نہ چھُ یتھ جسمس پٮ۪ٹھ کانٛہہ وسا تہٕ نہ چھُ یتھ نیٚبرِمِس جسمس پٮ۪ٹھ رنٛگ ڈنٛگس پٮ۪ٹھ۔ اما پوٚز بھروسہٕ چھُ کرُن فقط عیسیٰ ہس پٮ۪ٹھ۔ تۄہہِ بوٗزوٕ زِ شان ٲس نہٕ زانٛہہ تہِ محسوٗس سپدان زِ تس خٲہِش کیٛاہ ٲس تہٕ میلہِ ہے تس پانس أنٛدری۔ یوٚدوَے تۄہہِ منٛز مسیح آسہِ، تیٚلہِ اوس نہٕ یہِ مُمکِن سپدُن، بلکہِ تس اوس پرٛٮ۪تھ ساتہٕ یہِ محسوٗس سپدان زِ یہِ گژھِ کُنہِ نیٚبرِمہِ چیٖزٕ دٔسۍ مُمکِن۔ مےٚ چھُ باسان زِ اسہِ سارنٕے سۭتۍ چھُ یہِ سپدان۔ مےٚ تہِ اوس یہِ آزمومُت۔ بہٕ ٲسٕس سونٛچان، یوٚدوَے بہٕ کرٕ پننہِ زندگی منٛز سورُے کینٛہہ حٲصِل، یوٚدوَے بہٕ خوٗبصوٗرت آسہٕ، یوٚدوَے مےٚ صحیح دوست آسن، تہٕ مسیحی بننہٕ پتہٕ گژھٕ بہٕ یِتھی کینٛہہ مسلہٕ ہٮ۪تھ گِرجہِ گرس منٛز۔ گِرجہِ گرس منٛز کینٛہہ صحیح دوست یژھان۔ بہٕ ٲسٕس گِرجہِ گرس منٛز صحیح سماجِچ دٔرِس سۭتۍ روزان تہٕ مےٚ میج سٮ۪ٹھاہ آزٲدی۔ ییٚلہِ مےٚ ہیٚچھُن شروٗع کوٚر زِ خۄداے دِیہِ نہٕ مےٚ یِژھ منٛز کُنہِ تہِ چیٖزٕ سۭتۍ خۄد اعتمٲدی حٲصِل کرنہٕ، اَوٕ کِنۍ یوٚدوَے تۄہہِ تہِ حوصلہٕ کم سپدنُک احساس چھُ سپدان تہٕ تُہۍ چھِو آزماوان، تُہۍ چھِو سونٛچان زِ کانٛہہ نتہٕ کانٛہہ علاج آسہِ، مگر کانٛہہ تہِ چھُنہٕ کارگر سپدان۔ دراصل، یہِ تُہۍ سونٛچان چھِو، خۄداے چھُ تۄہہِ تہِ حٲصِل کرنس منٛز رُکاوٹ پٲدٕ کران، کیازکہِ سُہ چھُ یژھان زِ گۄڈٕ گٔژھِو تُہۍ تس ژھانٛڈٕنۍ تہٕ پتہٕ دِیہِ سُہ تۄہہِ پرٛٮ۪تھ کانٛہہ چیٖز۔ یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ پانس مسیحس منٛز زانان چھِو تہٕ تس چھنہٕ کانٛہہ دِقت۔ سُہ چھُنہٕ یژھان زِ توٚتام گوٚژھ تۄہہِ پننہِ مرضی ہُنٛد دوست میلُن یا کانٛہہ تھوٚد عہدٕ تُہنٛدِس دفترس منٛز میلُن، یوٚتام نہٕ تسُنٛد منشا پوٗرٕ گژھِ ہے۔ مےٚ چھُ وۄمید زِ تۄہہِ منٛز آسن سٮ۪ٹھاہ لوٗکھ تہِ، یِمو زن تِژھٕ فِلمہٕ وٕچھمٕژ آسن، یِمن زن بہٕ ریگِستانچہِ فِلمہٕ ونان چھَس، یِمن منٛز زن کانٛہہ ریگِستانس منٛز سفر کران آسان چھُ تہٕ تس چھِ وتھ راوان تہٕ تتہِ چھُ آب تہِ آسان تہٕ سُہ چھُ تریشہِ دادِ مرن وول آسان۔ تتھ چھُ آبہٕ تالاب ہیوٗ کیٛاہ تام نظرِ گژھان، سُہ چھُ دوان دوان اورکُن گژھان تہٕ سُہ چھُ آبہٕ کریٖرِس منٛز وۄٹھ لایان، یُس آبہٕ کروٗر تس اوس باسان، تہٕ سُہ چھُ وٕچھان زِ سُہ چھُ بس أکِس سیٚکہِ ڈیرس منٛز گۄتہٕ گۄتہٕ کران۔ یہِ چھُ فقط نظرِ ہُنٛد اکھ دھوکہٕ آسان۔ مےٚ چھُ باسان زِ اسہِ منٛز چھُ کۭتیاہن نظرِ ہُنٛد یِہوٚے دھوکہٕ سپدان۔ کاش، یوٚدوَے مےٚ سۄ ترقی میلہِ ہے تہٕ مےٚ بڑِ ہے خۄد اعتمٲدی، یوٚدوَے میانہِ ژمہِ کانٛہہ بٮ۪مٲرۍ ٹکرِ ہے نہٕ تہٕ مےٚ بڑِ ہے خۄد اعتمٲدی، یوٚدوَے مےٚ وزن کم سپدِ ہے تہٕ مےٚ منٛز بڑِ ہے خۄد اعتمٲدی۔ ییٚلہِ نہٕ أسۍ یہِ زانان چھِ زِ مسیحس منٛز کم چھِ أسۍ، أسۍ چھِ دوٚیمو چیٖزو دٔسۍ خۄد اعتمٲدی ژھانٛڈان۔ أسۍ چھِ خۄدایس نِش خۄد اعتمٲدی حٲصِل کرٕنۍ چھِ اَسہِ، نتہٕ چھِ أسۍ خوفس منٛز زندگی زُوان۔ أسۍ چھِ کامیو دٔسۍ کوٗشش کران زِ أسۍ گژھِ تسلیٖم یِنۍ کرنہٕ۔ أسۍ چھِ بقایا لوٗکن سۭتۍ پنُن مُقابلہٕ کرنٕچ ضروٗرت محسوٗس کران۔ أسۍ چھِ کوٗشش کران تیُتھ کانٛہہ شخص ژھانٛڈنٕچ یُس سانٮ۪ن ارمانن ہُنٛد اکھ نموٗنہٕ آسہِ ہے، یُس زن أسۍ کٲنٛسہِ ہاو باو زِ وٕچھو کیُتھ پزِ اَسہِ آسُن۔ تہٕ گِرجہِ گرس منٛز چھِ أسۍ یہِ کران۔ گِرجہِ گرس منٛز چھِ أسۍ کٲنٛسہِ بیٚیِس اَتھِ پننہِ خٲطرٕ دُعا کرناوان۔ أسۍ چھِ پوٗرٕ بایبل اکھ ؤریَس منٛز پرُن یژھان، کیازکہِ سانہِ جان پہچانہِ ہُنٛد کانٛہہ شخص چھُ أکِس ؤریَس منٛز سورُے بایبل پران۔ ساروی کھۄتہٕ اہم کتھ چھِ یہِ زِ سون مقصد چھُنہٕ صحیح کینٛہہ۔ أسۍ تہِ چھِنہٕ اَوٕ کِنۍ یہِ کٲم کران زِ سون ذاتِ پاک چھُ اَسہِ اَمہِ خٲطرٕ سٲنۍ رہبری آسان کران۔ أسۍ چھِ بس دیکھا دیکھی کِنۍ یہِ آسان کران۔ ؤلِو وٕچھو فِلپِیو 3 کیٛاہ چھُ ونان۔ مُقدس کِتابہِ منٛز چھُ پولُس اوس پانس نِش دُنیٲوی کامیو خٲطرٕ کِتٲبی علم تہِ اوس وجہ تسٕنٛدِ خۄد اعتمٲدی ہُنٛد۔ میون مدد چھُ، سُہ اوس تتھ دٔرِس منٛز ییٚتہِ خانٛدٕ نفر ٲسۍ، تِمن ٲسۍ مذہبُک علم تہٕ ٲسۍ صحیح دوست، صحیح پلو۔ سُہ اوس پانہٕ جان عیالُک۔ سُہ اوس توتہِ ونان زِ مےٚ چھُ پوٗرٕ پٲٹھۍ معلوٗم زِ بہٕ چھُس توٚتنس آمُت ییٚتٮ۪تھ مےٚ معلوٗم چھُ زِ یِم سٲری چیٖز چھِ ییٚتہِ بیکار تہٕ فضوٗل۔ اتھ چھُنہٕ کانٛہہ تہِ مول تہٕ بہٕ چھُس یِم چیٖز ژھۄٹٕکۍ پٲٹھۍ ترٛٲوِتھ ژھٕنان، یُس زن بہٕ مسیحس منٛز لبنہٕ یِمہٕ تہٕ زانان یِم چھِو۔ تہٕ مےٚ منٛز یہِ تہِ مذہبی اوس، مےٚ فقط عیسیٰ ہس یوتُے ہیٚکہِ دِتھ۔ تٔمۍ ووٚن، مےٚ چھِنہٕ سۄ مذہبیت ضروٗرت، یۄس مےٚ وننس پٮ۪ٹھ مجبوٗر کرِ زِ بہٕ چھُس پرٛٮ۪تھ کانٛہہ کٲم صحیح کران۔ بہٕ چھَس تۄہہِ یہِ حوصلہٕ دیُن یژھان زِ تۄہہِ مہٕ پیٚنو تِژھِ حالژِ منٛز روزُن، ییٚتٮ۪تھ تۄہہِ پنُن پان غٲر محفوٗظ محسوٗس سپدِ تہٕ خۄد اعتمٲدی ہٕنٛز کٔمی آسہِ تہٕ کٲنٛسہِ سۭتۍ پیٚیہِ دیکھا دیکھی خٲطرٕ مُقابلہٕ کرُن۔ تۄہہِ ہِوۍ محفوٗظ سپدِو۔ ؤلِو وۄنۍ بوزو بیٚیہِ شان سٕنٛز کہانی تہٕ وٕچھو یہِ زِ تس منٛز کِتھ پٲٹھۍ گوٚو سکوٗن پٲدٕ خۄداے سُنٛد لفظ کہِ رحم و کرمہٕ دٔسۍ۔ پٔزۍ پٲٹھۍ، تۄہہِ مہٕ پیٚنو یِژھن حالاتن منٛز زانٛہہ تہِ روزُن، زانٛہہ تہِ۔ تُہۍ ہیٚکِو محفوٗظ سپدِتھ، پٔزۍ پٲٹھۍ ہیٚکِو۔ اَکہِ رٲژ ٲسٕس بہٕ نشس منٛز، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ زیادٕ نشس منٛز، تہٕ مےٚ درٛاو یہِ ٲسہٕ منٛز، "خۄداے، مدد کر، کانٛہہ سوزُن مےٚ مدد کرنہٕ باپتھ۔" اَمہِ پتہٕ کٲم کٲلۍ میوٗل مےٚ لوٗکن ہُنٛد اکھ دورٕ۔ تِمو لوٗکو ووٚن مےٚ کُن، "وٕچھِو، مدد چھُ دٔستیاب۔ چانہِ مسلُک چھُ اکھ علاج، سُہ چھُ روحٲنی علاج۔" یہِ بوٗزِتھ ووٚن مےٚ، "تھٲیِو، تھٲیِو، بوٗز مےٚ روحٲنی علاج، تُہۍ چھِو ٹھٹھٕ مسخٔری کران۔" مےٚ چھُنہٕ اتھ پٮ۪ٹھ کانٛہہ بھروسہٕ۔ بہٕ چھَس نہٕ اتھ مُتعلق کِہیٖنۍ زانان۔ یہِ چھُ نامُمکِن، شُکریہ، مگر مےٚ چھَنہٕ کانٛہہ دِلچسپی۔" تہٕ پتہٕ ووٚن تِمو، "ژےٚ یۄس غلط فہمی خۄدایَس مُتعلق چھے، سۄ کڑ گۄڈٕ۔ تہٕ ژٕ ژھانٛڈُن پٔزۍ پٲٹھۍ سُہ تہٕ پرٛژھ خۄدایَس، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ محسوٗس جان کٔرِتھ مسلہٕ منٛز نیٖرِتھ؟" تَمہِ پتہٕ ووٚن خۄدایَن مےٚ مُتعلق حقیٖقت۔ مےٚ باسیو زِ زَن ہٹوو کٲنٛسہِ مےٚ برٛونٛہہ کنہِ اکھ بوٚڑ بار اَمبار تہٕ ووٚن ٲسہٕ سۭتۍ واضح پٲٹھۍ، "وٕچھِو، ہٮ۪کان چھُ زِ بہٕ کۄس چھَس۔" اَمہِ پتہٕ ووٚن خۄدایَن، "ژےٚ چھُے نہٕ برٛونٛہہ کُن یِتھ پٲٹھۍ روزُن۔" خۄدایَس چھُ پٔزۍ پٲٹھۍ میون لول۔ میانٮ۪ن بُرٕ دۄہن منٛز تہِ چھُ سُہ مےٚ سۭتۍ تیوٗت لول ورتاوان، یوٗت سُہ مےٚ سۭتۍ جان دۄہن منٛز ورتاوان اوس۔ تسُنٛد لول چھُنہٕ شرطو پٲٹھۍ دٔرِتھ۔ لول چھُ تسٕنٛز پہچان۔ سُہ چھُ مےٚ سۭتۍ۔ جایسہِ سٕنٛز تعلیٖم پٲٹھۍ تیوٗت تیوٗت ہیوٚت مےٚ بایبلُک مُطالعہٕ کرُن زیادٕ زیادٕ، کیٛازِکہِ سۄ چھَنہٕ تَتھ پٮ۪ٹھ زور دِوان۔ سۄ ٲس وَنان زِ، "یاد تھٲیِو، میون ٹی وی پروگرام ہیٚکہِ نہٕ لفظُک ریاض کرنٕچ جاے رٔٹِتھ، ییٚمِچ تۄہہِ ضروٗرت چھَو۔" لوٗکھ چھِ اکثر مےٚ پرٛژھان، "ژٕ کِتھ پٲٹھۍ چھَکھ پرٛٮ۪تھ ساتہٕ ییٖژاہ خۄش روزان؟ تۄہہِ چھا پتہ زِ تۄہہِ منٛز کۭژاہ ہمت چھِ؟" مےٚ چھُ یہِ بوٗزِتھ اَسُن یِوان، کیٛازِکہِ بہٕ چھَس سونٛچان، کاش تۄہہِ ٲسہِ ہے معلوٗم، کاش تۄہہِ آسہِ ہے کینٛہہ ؤری پتہٕ زونمُت۔ وۄنۍ چھَس نہٕ بہٕ سۄ اِنسان۔ سُہ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ بوٚڑ موقعہٕ آسان، ییٚلہِ بہٕ تَس یہِ ہٮ۪کہٕ ؤنِتھ، "تۄہہِ چھُو پٔزۍ پٲٹھۍ وجہ سان زانُن، تۄہہِ چھُو طریٖقہٕ زانُن یَژھان، یہِ چھُ طریٖقہٕ۔" بہٕ چھَس تِمَن لوٗکَن جایہِ سُنٛد طریٖقہٕ وَنان، یِمَن ضروٗرت چھُ۔ تِم چھِ دُبارٕ مےٚ نِش یِوان تہٕ پرٛژھان، "کیٛاہ بیٛاکھ اَکھ طریٖقہٕ میلیا اَسہِ؟" کیٛازِکہِ جایس چھِ سٮ۪ٹھاہ جان اِنسان۔ اَز یہِ تہِ مےٚ نِش چھُ، سُے تہِ مےٚ یہِ کوٚر، تہٕ اَز یہِ تہِ کینٛہہ مےٚ نِش چھُ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ باپتھ دٔستیاب۔ کیٛاہ اَز چھِوا تُہۍ خۄداے زانان؟ کیٛاہ اَز چھِوا تُہۍ خۄداے زانُن یَژھان؟ تُہٕنٛدِ خٲطرٕ چھِ تُہُنٛد اندازٕ کھۄتہٕ زیادٕ تُہٕنٛز وۄمید اَز دٔستیاب۔ سۄ انہِ گٹہِ ہٕنٛز جاے، ییٚتہِ پٮ۪ٹھ تُہۍ شروٗعات چھِو کران، سۄ جاے سفرٕ دوران گاشراونہٕ یِوان۔ ہمیشہِ چھِ سۄ گاشراونہٕ یِوان۔ تۄہہِ یہِ تہِ مسلہٕ وٕنکیٚس چھُو برونٛہہ کنہِ، بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن زِ زانٛہہ تہِ مہ ہٲرِو ہٮ۪متھ، کیٛازِکہِ خۄدایَس نِش چھِ پٔزۍ پٲٹھۍ تَمہِ کھۄتہٕ تہِ زیادٕ وۄمید، ییٖژاہ أسۍ سوٗنٛچِتھ ہٮ۪کو۔ واپس یِتھ کٔر بہٕ شان سۭتۍ کَتھ۔ أزکِس پروگرام کِس چھٔکرَس پٮ۪ٹھ چھَس بہٕ یژھان تُہٕنٛدِ خٲطرٕ ہمیشہٕ دُعا کرٕنۍ۔ اَوٕ کِنۍ کٔرِو تُہۍ یہِ عہد زِ تُہۍ روٗزِو خۄدایَس سۭتۍ۔ شان چھِ تُہٕنٛز بٔڑ بار گواہ تہٕ یِژھ گواہ دِنہٕ واجیٚنۍ چھِ مےٚ سٮ۪ٹھاہ پسنٛد، کیٛازِکہِ یِژھو دٔسۍ چھُ باقیَن تہِ حوصلہٕ میلان۔ یوٚدوَے خۄداے تُہٕنٛدِ خٲطرٕ کینٛہہ ہیٚکہِ کٔرِتھ، تہٕ تیٚلہِ ہیٚکہِ تِہِنٛدِ خٲطرٕ تہِ کٔرِتھ۔ مےٚ چھُ لفظ پسنٛد، یُس اکھ ہا تہِ، یعنی خۄداے سُنٛد وعدٕ چھُ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ۔ اَمیُک کیٛاہ معنی مطلب چھُ؟ میانہِ خٲطرٕ چھُ اَمیُک مطلب یہِ زِ یُس اکھ ہا تہِ ہیٚزِ، خۄداے سُنٛد کیٛاہ وعدٕ چھُ، خۄداے سُنٛد کیٛاہ لفظ چھُ، یوٚتام زَن میون تعلق چھُ، ہیٚچھُن سپُد الگ الگ طریٖقو ظٲہِر۔ مےٚ ٲس لفظ پرنٕچ ضروٗرت۔ بے شک بہٕ ٲسٕس پرٛٮ۪تھ دۄہ پروگرام وٕچھان، DVD، CDs۔ اَسہِ پَزِ نہٕ سُہ بس اَکہِ لَٹہِ پَرُن تہٕ مٔشرُن، اَسہِ پَزِ پَرُن تہٕ مُطالعہٕ کَرُن۔ ساروی کھۄتہٕ اہم کَتھ چھِ یہِ زِ اَسہِ پَزِ سُہ بَڑِ بَڑِ پَرُن۔ مےٚ پیوٚو سُہ پننہِ ٲسہٕ سۭتۍ پَرُن، کیٛازِکہِ کیٛاہ تام چھُ باسان، ییٚلہِ أسۍ خۄداے سُنٛد لفظ گَرِ گَرِ پَرو، یوٚدوَے خۄداے چھُ وَنان زِ بہٕ چھَس طاقتور، تہٕ بہٕ ٲسٕس نہٕ محسوٗس کَران، مگر پَتہٕ سَنیو مےٚ یہِ اَکہِ لَٹہِ دِلَس پَران پَران، ییٚلہِ مےٚ بار بار پوٚر یہِ۔ میانہِ زندگی ہٕنٛز ساروی کھۄتہٕ اہم کتھ ونہٕ بہٕ تۄہہِ، یۄس بہٕ لگ بگ پرٛٮ۪تھ اجلاسس منٛز ونان چھَس زِ اَسہِ پزِ خۄداے سُنٛد لفظ ونُن۔ تۄہہِ چھُو دراصل تتھ پٮ۪ٹھ زیادٕ بھروسہٕ کران، یہِ تُہۍ ونان چھِو، بجایہِ یہِ تُہۍ بیٚیہِ سٕنٛزِ زیوِ بوزان چھِو۔ اَوٕ کِنۍ ییٚلہِ تُہۍ خۄداے سُنٛد لفظ بولُن شروٗع کران چھِو، تہٕ یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ زِ گۄڈٕ گۄڈٕ چھِنہٕ أسۍ محسوٗس کران، حالات چھِنہٕ تِتھ محسوٗس سپدان، تُہۍ چھِو نہٕ تَمہِ طریٖقہٕ سونٛچان، مگر یہِ چھُ پٔزۍ پٲٹھۍ تُہُنٛد وندناوناوان۔ تۄہہِ ووٚنوٕ زِ أسۍ چھِ کِتابہِ ہٕنٛز مدد ہٮ۪وان، یَتھ بہٕ کِتابہِ لۄکٕٹ وانٛگن رنٛگٕچ کِتاب وَنان چھَس، تہٕ مےٚ چھِ دۄن حِصن منٛز یہِ تقسیٖم کٔرمٕژ، یُس زَن تُہۍ ہیٚکِو بولُن شروٗع کٔرِتھ۔ تہٕ ؤنِتھ زِ تۄہہِ سپدیو محسوٗس تہٕ خۄد اعتمٲدی تہِ آیوٕ۔ آ، میانہِ مدتہٕ خٲطرٕ چھِ یہِ کتھ زِ تُہنٛدِ تعلیٖم ہٕنٛز أکِس CD منٛز اوس مےٚ اتھ کِتابہِ مُتعلق بوٗزمُت، تہٕ تۄہہِ اوسوٕ پننہِ بوزن والٮ۪ن سۭتۍ امیُک ذِکر کوٚرمُت زِ تُہۍ ییٚلہِ تہِ یہِ کرُن شروٗع کٔرِو تہٕ تۄہہِ باسہِ بیوقوٗفی۔ تہٕ مےٚ سوٗنٛچ زِ بیوقوٗف بٔنِتھ زِندٕ روزنہٕ کھۄتہٕ چھُ بہتر بیوقوٗف محسوٗس کرُن۔ تہٕ مےٚ کوٚر یہِ تہِ کرُن شروٗع، چاہے مےٚ یُتھ تہِ محسوٗس کوٚر، بہٕ روٗزٕس ونان، تہٕ تمہِ پتہٕ پٔزۍ پٲٹھۍ کوٚر مےٚ محسوٗس۔ میٲنۍ کِنۍ گوٚو یہِ زبر زِ تُہۍ تۄہہِ وٕنۍ ووٚنوٕ زِ دۄہراو أسۍ زِ کۭژاہ لٹہِ چھُ أسۍ بہتر یہِ زِ أسۍ لاگو بیوقوٗف۔ واریاہ لُکھ چھِ یہِ سونٛچان، بہٕ چھُس نہٕ بیٚیہِ تہٕ بیٚیہِ پھیٖرۍ پھیٖرۍ یِژھ کتھٕ کرن وول۔ اما پوٚز، تُہۍ چھِو ویسے تہِ پننِس پانس سۭتۍ کتھٕ کران۔ فرق چھِ یہِ زِ تُہۍ کیٛاہ چھِو پانس سۭتۍ ونان۔ دراصل گوٚو لفظس پٮ۪ٹھ ذہن مرکز کٔرِتھ خۄداے سُنٛد وعدن کُن ظۄن دیُن۔ یعنی تتھ سونٛچس بیٚیہِ تہٕ بیٚیہِ لۄتہِ لۄتہِ یا بڑِ بڑِ ونُن۔ اوٕ کِنۍ چھِ ضروٗرت زِ خۄداے سُنٛد لفظ دۄہراو بڑِ بڑِ، کیٛازِکہِ یہِ چھُ خۄدایَن ووٚنمُت۔ بہٕ چھُس لُکن پرٛٮ۪تھ ساتہٕ یہِ ونان روٗدمُت زِ تُہۍ چھِو خۄداے سٕنٛز کتھ مانٕنۍ۔ بہٕ چھَس زانان زِ لُکھ چھِ یہِ سونٛچُن پسنٛد کران، اچھا، ٹھیٖک چھُ، یوٚدوَے بہٕ أکِس دۄن دۄہن یہِ کرٕ، بہٕ گژھا ٹھیٖک۔ تہٕ کٲم چھَنہٕ چلان، تہٕ یہِ چھُ اکھ سفر۔ أسۍ ؤنۍتو پننِس سفرس مُتعلق، یَتھ زَن لُکھ زانان چھِ، تِم کٔمۍ سٕنٛدِ خٲطرٕ چھُ تہٕ کَمہِ قٕسمُک چھُ۔ وٕچھِو، شروٗعات سپٕز دراصل تُہنٛدِ پروگرام وٕچھِتھ۔ کٲنٛسہِ دیُت ظۄن میانہِ کتھِ کُن تہٕ تِمو ووٚن۔ تُہۍ ٲسِو نہٕ پروگرام برونٛٹھ مسیحی گۄڈٕنیتھ؟ پوٗرٕ پٲٹھۍ نہٕ کینٛہہ۔ بہٕ وَنہٕ زِ مےٚ پٮ۪ٹھ اوس رحم سپُدمُت سن 2000 منٛز، مگر مےٚ اوس نہٕ معلوٗم زِ بہٕ کیٛاہ چھَس کران۔ بہٕ گٔیَس اتفاقاً گِرجہِ گھر پٔزۍ پٲٹھۍ۔ تہٕ تۄہہِ کوٚروٕ مسیحس پٮ۪ٹھ بھروسہٕ تہٕ ہیوٚتوٕ زوٗن؟ بِلکُل نہٕ۔ مےٚ اوس نہٕ بایبل کُن زانٛہہ وُچھمُت تہِ۔ گِرجہِ گھر تہِ ٲسٕس نہٕ گٔمٕژ، مگر تُہُنٛد پروگرام وُچھُن اوسُم شروٗع کوٚرمُت۔ مےٚ زون فوراً زِ تۄہہِ نِش کیٛاہ جواب، ییٚمِچ مےٚ ضروٗرت ٲس۔ بہٕ روٗزٕس پروگرام وُچھان، تَمہِ پتہٕ ٲسٕس بہٕ یِمن پروگرامن ہٕنٛز ریکارڈنگ منٛگناوان تہٕ تِم گرِ گرِ بوزان۔ خاص کر ییٚلہِ أسۍ گۄڈٕ گۄڈٕ کانٛہہ کتھ بوزان چھِ، أسۍ چھِ سۄ سٮ۪ٹھاہ زبر باسان، مگر اَسہِ چھِ ضروٗرت سُہ دُبارٕ بوزنٕچ آسان۔ مےٚ ٲسمو تۄہہِ تام وانٛگٕنۍ رنٛگچہِ کِتابہِ ہُنٛد ذِکر کران بوٗزمٕتۍ، تہٕ مےٚ چھُنہٕ یارٕ یاد زِ مےٚ منٛگناویو سُہ گۄڈٕ بایبل کِنہٕ سۄ کِتاب۔ مےٚ چھُنہٕ یاد۔ دی ایوری ڈے بایبل چھِ سُہ بایبل یُس أسۍ دۄہے پران چھِ، تہٕ یہِ چھُ بوٚڑ بایبل یُس أسۍ پرنہٕ خٲطرٕ۔ اَمہِ سۭتۍ میوٗل مےٚ سٮ۪ٹھاہ مدد، خاص کر تِم کتھٕ یِمن پٮ۪ٹھ مےٚ ظۄن مرکز اوس کرُن، تہٕ یہِ بہٕ پران ٲسٕس، تہِ ٲسٕس بہٕ دۄہ دِشچہِ زندگی منٛز ٹھیٖک پٲٹھۍ سمجھان۔ تَمہِ دٔسۍ اوس مےٚ پنُن پتھ کال پٮ۪ٹھ از تام سورُے سمجھ یِوان۔ بہٕ چھَس زانان زِ تۄہہِ اوسوٕ نہٕ پننہِ أکِس پروگرامس منٛز مشورٕ دیُتمُت اَکہِ مُحاورُک، اَوٕ کِنۍ کوٚر مےٚ بایبل اَتہِ پٮ۪ٹھ پرُن شروٗع۔ تہٕ بہٕ ٲسٕس پرٛٮ۪تھ دۄہ گۄڈٕ 15 مِنٹن دُعا کران تہٕ بایبل پرُن شروٗع کران۔ مےٚ سوٗنٛچ زِ یہِ سٮ۪ٹھاہ زبر، مگر یُتھ میٲنۍ دۄہ ہیٚتِن ٹھیٖک گژھٕنۍ، تہٕ مےٚ آو سمجھ زِ مےٚ ٲس اَمچی کٔمی، تہٕ اَوٕ کِنۍ تھوٚو مےٚ جٲری، کیٛازِکہِ یوٚدوَے کینٛہہ جٲنی چھِ سپدان آسان، تہٕ تیٚلہِ چھِو تُہۍ تِژھٕ کامہِ کران، تہٕ اَوٕ کِنۍ پٔچِس بہٕ برٛونٛہہ، برٛونٛہہ کُن پٔچِس۔ میٛانہِ کِنۍ چھُ یہِ سانٮ۪ن ناظریٖنن خٲطرٕ سمجھُن سٮ۪ٹھاہ اہم زِ خۄداے چھُ اَسہِ وارٕ وارٕ بدلاوان۔ بایبل مُطٲبِق بس تسُنٛد بجر، بجرس پٮ۪ٹھ بجر۔ گۄڈٕ یژھٕ بہٕ تُہنٛز تعریٖف کرٕنۍ ییٚمہِ کتھِ خٲطرٕ زِ تۄہہِ جُڑوٕ پنُن پان یتھ سۭتۍ تہٕ روٗدوٕ تتھ پٮ۪ٹھ دٔرِتھ، یہِ زن تۄہہِ خۄدایَن ووٚنمُت اوس۔ یہِ سونٛچُن چھُ بیوقوٗفی زِ تُہۍ کیٛاہ ہیٚکِو 50، 30 یا 40 ؤرین تام غلط ٲسِتھ، پتہٕ ہیٚکِو پنٕنۍ مسلہٕ أکِس دۄن مسلن منٛزٕے أنٛزرٲوِتھ۔ یِتھ پٲٹھۍ چھَنہٕ کٲم اَندان۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ وَنان زِ اَسہِ تہِ پَزِ خۄدایَس سۭتۍ تیوٗت وقت دیُن، یوٗت أسۍ شیطانَس سۭتۍ چھِ دِوان۔ تَس لَگہِ نہٕ زیادٕ وقت اَسہِ ٹھیٖک کرنَس منٛز، بلکہِ شیطان سانہِ خٲطرٕ مسلہٕ پٲدٕ کرن لگان۔ اما پوٚز، اَسہِ چھُ پرٛٮ۪تھ ساتہٕ خۄدایَس سۭتۍ روزُن پٮ۪وان، تہٕ یہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ سہل آسان، تہٕ یہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ بالکل سہل آسان۔ کینٛہہ دۄہ ٲسۍ تِتھۍ تہِ جایز، ییٚلہِ زن یِتھۍ سوال ٲسۍ مےٚ تنگ کران۔ تیٚلہِ ٲسٕس بہٕ سونٛچان، نہ، گۄڈٕ گٔے یہِ کٲم۔ میون مطلب چھُ، صُبحُک وقت گژھِ خۄدایَس سۭتۍ گُزارُن، مگر مےٚ اَمہِ خٲطرٕ گرس منٛز گۄڈٕ پیٚیہِ ہے نیٚنٛدرِ وۄتھُن، تہٕ بہٕ چھَس یہِ کران یوٚدوَے کرنہٕ، تیٚلہِ بہٕ چھَس بیوقوٗف۔ پٔزۍ پٲٹھۍ۔ تہٕ تۄہہِ چھِو زٕ شُرۍ؟ آ۔ تِہنٛز وٲنٛس کیٛاہ چھِ؟ 7 تہٕ 9۔ کیٛاہ تُہۍ چھا پرٛٮ۪تھ دۄہ یہِ ہٮ۪کان کٔرِتھ؟ تۄہہِ چھُو اکھ خانٛدار تہٕ شُرۍ، کیٛاہ تُہۍ چھِوا نٮ۪بر ہٮ۪کان نیٖرِتھ؟ پٔزۍ پٲٹھۍ چھِو ہٮ۪کان تُہۍ نٮ۪بر نیٖرِتھ؟ بہٕ چھَس پارٹ ٹایم کٲم کران۔ تُہۍ چھِو کٲم کران، مگر تَمہِ پتہٕ تہِ چھِو خۄدایَس گۄڈٕ اَنان۔ بہٕ چھَس نہٕ یہِ کَتھ تۄہہِ یٲژ وَنان، بلکہِ ییٚتہِ چھِ واریاہ تِتھۍ یِم زَن وَنان چھِ، مےٚ چھِ خۄدایَس گۄڈٕ جاے دِنۍ پننہِ زندگی منٛز۔ میٛٲنۍ کِنۍ گژھِ لُکَن حٲرٲنگی زِ تِم کۭتیٛاہ ہٮ۪کَن بدلِتھ، یوٚدوَے تِم یہِ کرن۔ اَمہِ خٲطرٕ چھُ تۄہہِ خۄدایَس پانہٕ پُشرُن۔ اچھا، بہٕ پرٛژھٕ تۄہہِ یہِ سوال زِ ییٚمہِ ساتہٕ تُہۍ غٲر محفوٗظ آسنہٕ کِس مسلہٕ ٲسوٕ أنٛزرُن یژھان، تہٕ تۄہہِ ٲسا اکھ زٕ تِژھٕ کتھٕ یِم زن تۄہہِ رُکاوٹ ٲس انان؟ یعنی سۄ کۄس کتھ ٲس یۄس تۄہہِ رُکاوٹ ٲس انان؟ سارنٕے برونٛہہ کنہِ بولُن، مےٚ اوس پرٛٮ۪تھ ساتہٕ باسان زِ میٲنۍ کتھ بوزِ نہٕ کانٛہہ۔ مےٚ اوس نہٕ وننہٕ خٲطرٕ کِہیٖنۍ، بہٕ ٲسٕس بیوقوٗف، کیٛازِکہِ بہٕ ٲسٕس جذباتن لٲر، تہٕ جذبات ٲسۍ مےٚ پٮ۪ٹھ حٲوی سپدان، تہٕ سٮ۪ٹھاہ حٲوی سپدان۔ آ، مےٚ اوس تیوٗتاہ تکلیٖف واتان خوف سۭتۍ۔ کیٛاہ خوف سۭتۍ ٲسوا بے ہوش گژھان؟ تتٮ۪ن پٮ۪ٹھ ییٚلہِ بہٕ 15، 16 ؤرِش ٲسٕس، تہٕ توٚتام یوٚتام بہٕ 40 ؤرِش وٲژٕس، بہٕ ہمیشہِ خبر 40 ؤرِش۔ مےٚ چھُ یقیٖن زِ سانہِ سٮ۪ٹھاہ ناظریٖن تہِ چھِ، یِمن زن یُتھُے مسلہٕ چھُ، تہٕ تۄہہِ میوٗل خۄداے سٕنٛدِ لفظہٕ دٔسۍ اَمہِ نِش نجات۔ آ، تہٕ یہِ چھُ بوٚڑ بارٕ اکھ کرشمہٕ، مگر یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ، یہِ چھُ فقط خۄداے سُنٛد بجر، بیٚیہِ نہٕ کینٛہہ۔ یہِ تہِ چھَنہٕ کَتھ زِ صُبحٲے ؤتھِتھ وَنہٕ بہٕ، بہٕ ہٮ۪کہٕ کینٛہہ تہِ کٔرِتھ۔ اَتھ وَتہِ پٮ۪ٹھ پٔکِتھ چھُ مےٚ پَنُن یقیٖنُک استعمال پیوٚمُت کَرُن۔ خوفہٕ کِنۍ ییٚلہِ بہٕ بعضے بے ہوش ٲسٕس گژھان، بہٕ ٲسٕس شرمندٕ گژھان۔ پٔزۍ پٲٹھۍ ٲسٕس سٮ۪ٹھاہ شرمندٕ گژھان۔ آ، سُہ دورٕ بٮ۪ن پیٖزا سۭتۍ تۄہہِ برٛونٛہہ أسۍ چھِنہٕ بِلکُل یژھان زِ کٲنٛسہِ أکِس گژھِ پَے لَگُن۔ أسۍ چھِ یِژھ کَتھ ژوٗرِ تھاوٕنۍ یژھان، کیٛازِکہِ لوٗکھ چھِ کیٛاہ وَنان؟ کیٛازِکہِ ییٚلہِ سَپدان چھُ، اَسہِ چھُ ژوٗرِ پٮ۪وان تھاوُن۔ سُہ چھُ ساروی کھۄتہٕ بدتر آسان، تہٕ سُہ ژوٗرِ تھاوُن تہِ چھُ مُشکِل آسان۔ أسۍ چھِ شرمندٕ گژھان۔ مےٚ اوس تَمیُک اَوٕ کِنۍ ٲسِو تُہۍ لوٗکَن نِش ژھٮ۪پہٕ دِوان تہٕ نٮ۪بر نیٖرِتھ نہٕ کِہیٖنۍ کران۔ حالاتو نِش ٲسٕس بٔچِتھ روزان تہٕ کُن ٲسٕس نہٕ گژھان۔ بہٕ ٲسٕس سونٛچان زِ میٛانہِ خٲطرٕ چھُ سورُے ٹھیٖک، مگر بہٕ ٲسٕس نہٕ یژھان زِ میٛانٮ۪ن شُرٮ۪ن کیٛاہ گژھِ میٛانہِ کِنۍ تکلیٖف پیوٚن برداشت کرُن۔ تَمہِ وجہ کِنۍ یہِ مےٚ منٛز غلط اوس۔ دراصل اوس مےٚ یہِ مسلہٕ تہٕ اَمہِ سۭتۍ گوٚو میون سفر شروٗع۔ مےٚ سوٗنٛچ زِ مےٚ چھُ اَمہِ نِش نجات پرٛاوُن۔ بہٕ ہٮ۪کہٕ نہٕ برٛونٛہہ کُن یِتھ پٲٹھۍ زِندٕ روٗزِتھ، زٕہٕنۍ تہِ ہٮ۪کہٕ نہٕ روٗزِتھ۔ یہِ چھُ پَزر تہٕ تُہۍ ہیٚکِو نہٕ تیٖتِس کالَس پٔزۍ پٲٹھۍ گٔژھِتھ، یوٚتام نہٕ تُہۍ کوٗشِش کٔرِو۔ خۄداے سُنٛد رحم و کرم چھُ تۄہہِ سۭتۍ، مگر سُہ کَرِ نہٕ پرٛٮ۪تھ کانٛہہ کٲم تُہٕنٛدِ خٲطرٕ۔ یِتھٮ۪ن معاملن منٛز تہٕ مسلن منٛز غٲر محفوٗظ روزُن، خوف یا خوفہٕ دٔسۍ یِم دور ہیوٗ معاملہٕ، یا تُہۍ کھیٚیِو نہٕ دوا، تُہۍ یِیِو بیٚیہِ دُبارٕ یِژھن کتھن کُن، یِمو نِش تۄہہِ نجات حٲصِل کوٚرمُت آسِوٕ تۄہہِ۔ تُہۍ چھِو بیٚیہِ واپس یِوان تِمن کتھن کُن، یِمن نِش نجات تۄہہِ حٲصِل کوٚرمُت۔ سُہ اکھ مِنٹ یی وارٕ وارٕ، تہٕ خوفُک ساروی کھۄتہٕ بہتریٖن دوا چھُ خۄداے سُنٛد لفظ پٔزۍ پٲٹھۍ۔ بِلکُل۔ یہِ چھُ صحیح، سُہ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ۔ بہٕ چھَس سمجھان زِ تُہۍ چھِو سٲنۍ سٲتھی تہٕ أسۍ چھِ پٔزۍ پٲٹھۍ اَمیُک قدٕر کران۔ تُہۍ کَرِوٕ باسِوٕ تۄہہِ پَزِ سون سٲتھی وَنُن۔ پٔزۍ پٲٹھۍ چھُ اَسہِ باسان اَسہِ چھُ تُہُنٛد سٲتھی بَنُن۔ سُہ اوس دۄن مرحلن ہُنٛد قدم۔ پروگرام اند واتناونس پٮ۪ٹھ کریو تۄہہِ اَمیُک ذِکر۔ بایبل مُطٲبِق پزِ اَسہِ رٲبطہٕ قٲیِم کرُن تِمن لوٗکن سۭتۍ یِم تۄہہِ ہیٚچھناوان چھِو۔ مےٚ سوٗنٛچ، واہ، یہِ چھُ بِلکُل ٹھیٖک۔ میون مطلب چھُ، تَمہِ ساتہٕ ٲسِوٕ تُہۍ میانہِ زانکٲری ہُنٛد آگُر۔ تہٕ تَمیُک دوٚیِم حصہٕ اوس یہِ زِ بہٕ ٲسٕس تعلیٖمہِ ہُنٛد سی ڈی ژھانٛڈان۔ بہٕ ٲسٕس پرٛٮ۪تھ رٮ۪تُک سی ڈی یژھان اَنُن۔ مےٚ سوٗنٛچ، یہِ چھُ بَڑٕ بہتر تہٕ یہِ چھُ بَڑٕ بہتر طریٖقہٕ۔ تہٕ مےٚ سوٗنٛچ، بہٕ اَنہٕ یہِ سی ڈی پانَس نِش۔ یہِ چھُ اکھ زبر تہٕ جان طریٖقہٕ کینٛہہ دِنہٕ خٲطرٕ۔ بِلکُل۔ یِتھ پٲٹھۍ اوس مےٚ سٮ۪ٹھاہ رِکارڈِڈ سامان منٛگنٲوِتھ مسرت سپدان تہٕ بیٚیہِ اکھ میگزیٖن تہِ۔ مےٚ اوس نہٕ معلوٗم زِ مےٚ اوس میگزیٖن تہِ میلن وول۔ مےٚ ہیوٚتُن میگزیٖن میلُن تہٕ بہٕ ٲسٕس پوٗرٕ میگزیٖن پران۔ تہٕ یِتھ پٲٹھۍ ٲس مےٚ سٮ۪ٹھاہ ہٮ۪مت سپدان۔ تہٕ یِتھ پٲٹھۍ ننیو مےٚ زِ منسٹری کیٛاہ چھِ کران۔ نتہٕ ٲسٕس بہٕ أکِس نا سمجھ اِنسان سٕنٛدۍ پٲٹھۍ یہِ سونٛچان زِ یہِ چھُ بس اکھ ٹی وی پروگرام۔ سانٮ۪ن تمام مُہِمن ہٕنٛدِ خٲطرٕ تہٕ خدمت گٲری ہٕنٛز سارنٕے کامٮ۪ن خٲطرٕ یُس رول تۄہہِ پٔزۍ پٲٹھۍ نِبووُ، تَمہِ خٲطرٕ چھِ أسۍ تُہُنٛد قدر کران۔ تِمن لوٗکن ہُنٛد تہِ، یِم گۄڈٕ پٮ۪ٹھ اَسہِ سۭتۍ چھِ، کیٛازِکہِ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ تُہُنٛد شرکت سۭتۍ چھُنہٕ صرف اَسہِ مدد میلان، بلکہِ چھُ تۄہہِ تہِ مدد میلان۔ میٛٲنۍ کِنۍ چھُ پرٛٮ۪تھ ساتہٕ رَٹُن، رَٹُن تہٕ فقط رَٹُن غلط تہٕ زانٛہہ تِژھ حالژِ منٛز نہٕ واتُن، ییٚتہِ نہٕ أسۍ یورٕ کِہیٖنۍ دِمو۔ بہٕ چھَس تُہٕنٛز احسان مند زِ أسۍ آیہِ تۄہہِ یَتھ پروگرامَس منٛز، تۄہہِ دِژوٕ پنٕنۍ گوٲہی۔ پٔزۍ پٲٹھۍ شُکریہ۔ شُکریہ۔ تُہۍ چھِو بَڑٕ خوٗبصوٗرت۔ شُکریہ۔ دۄیہِ خٲر۔ تۄہہِ بوٗزوٕ تعریٖفن لایق ہن گوٲہی زِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو نجات حٲصِل کٔرِتھ خوف کیو دورو نِش تہٕ غٲر محفوٗظ محسوٗس کرنہٕ نِش۔ یِمو ساروی مسلو نِش نجات پرٛاونہٕ خٲطرٕ چھُ ضروٗر خۄد اعتمٲدی آسنُک جذبہٕ پٲدٕ کرُن۔ تُہۍ ہیٚکِو سۄ زِندگی زُوِتھ، ییٚمہِ باپتھ عیٖسیٰ موٗد۔ آ، بہٕ چھَس تۄہہِ سۭتۍ کَتھ کران، تہٕ یاد تھٲیِو زِ خۄداے چھُ پرٛٮ۪تھ أکِس سۭتۍ ہیوٗوُے لول ورتاوان۔ سُہ چھُنہٕ کٲنٛسہِ أکِس سۭتۍ طرفدٲری کران۔ بایبلس منٛز چھُ لیکھِتھ زِ خۄدا سُنٛد وعدٕ چھُ پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ، تِہنٛدِ یوت خٲطرٕ نہٕ، یِم زن خۄداے سٕنٛدِ وعدن ہُنٛد پھل چھُ تُلُن یژھان، بلکہِ یُس اکھا تہِ سۄ کٲم کرِ، یۄس کٲم تس خۄداے چھُ کرنہٕ خٲطرٕ ونان، تس چھُ خۄداے سۄ کٲم کرنٕچ قٲبلیت دِوان تہٕ طاقت تہِ چھُس دِوان۔ بہٕ چھَس پٔزۍ پٲٹھۍ یژھان زِ تۄہہِ سارنٕے میلنو سُہ طاقت، یُس زن تُہنٛدِ خٲطرٕ مُمکِن چھُ۔ زانان چھِو، یوٚدوَے تُہۍ تِتھۍ شخص چھِو، یُس زن سونٛچان چھِو زِ تس چھُنہٕ اَمِچ ضروٗرت، مگر ونان چھُ یہِ زِ خۄداے سُنٛد رحم و کرم سۭتۍ چھُ مےٚ اَمہِ نِش نجات پرٛوومُت۔ مےٚ چھُنہٕ یہِ مسلہٕ تہٕ تُہنٛدِ خٲطرٕ چھُ اکھ بہتریٖن موقعہٕ سون سٲتھی بننہٕ خٲطرٕ تہٕ بیٚیَن تُہنٛز زندگی منٛز اَمیُک بیول وونہٕ خٲطرٕ، یِمن زن اَمِچ ضروٗرت چھِ۔ یوٚدوَے أسۍ ہٮ۪کو نہٕ سٲتھی تہٕ تیٚلہِ ہٮ۪کو أسۍ ٹی وی پٮ۪ٹھ یہِ کٔرِتھ۔ تہٕ یوٚدوَے شان سوالن ہٕنٛدۍ جواب جواب آسہِ ہے ژھانٛڈان، تہٕ تس کتہِ میلہِ ہن تیٚلہِ یِم پروگرام؟ بہٕ چھَس نہٕ یہِ ونُن یژھان زِ خۄداے کیٛاہ کرِ ہے نہٕ تیٚلہِ تس بہٕ کرِ ہے ٹھیٖک، مگر أسۍ چھِ یہِ زانان زِ خۄداے چھُ تِمن دٔسۍ کٲم کران، یِمن دٔسۍ سُہ ہٮ۪کان چھُ کٲم کٔرِتھ۔ بہٕ چھَس یہِ ونُن یژھان زِ اگر تُہۍ سٲنۍ سٲتھی بنان چھِو، تہٕ تیٚلہِ ہیٚکِو تُہۍ یہِ سٲنۍ گواہ بٔنِتھ، تہٕ تیٚلہِ ہیٚکِو تُہۍ کٲنٛسہِ أکۍ سٕنٛدِ باپتھ سۄ کٲم کٔرِتھ، یۄس خۄداے کرنہٕ خٲطرٕ ونان چھُ، کٲنٛسہِ خٲطرٕ کانٛہہ کرشمہٕ کٔرِتھ۔ اگر تُہۍ کٲنٛسہِ سٕنٛدِ خٲطرٕ جٲنی چھِو یژھان کرٕنۍ، تہٕ تُہۍ کٔرِو ضروٗرت منٛدس مدد۔ وۄنۍ کرٕ بہٕ تُہنٛدِ خٲطرٕ دُعا، تہٕ تمہِ پتہٕ ونو شریٖک سپدنس مُتعلق بیٚیہِ کینٛہہ کتھٕ۔ عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ چھَس بہٕ از میٲنۍ دُعا تِہنٛدِ باپتھ، یِم زن پانس غٲر محفوٗظ محسوٗس چھِ کران، یِمن منٛز خوف چھُ، یِمن منٛز خۄدا اعتمٲدی ہٕنٛز کٔمی چھِ۔ أسۍ چھِ زانان زِ تُہۍ چھِو نہٕ یژھان زِ تِم گژھن یِژھ حالژِ منٛز زندگی زُوٕنۍ۔ اَوٕ کِنۍ چھَس بہٕ دُعا کران زِ تِم گٔژھۍ پوٗرٕ پٲٹھۍ ٹھیٖک۔ خۄدایَس چھِ میٲنۍ یِہے التجا زِ تِم بٔنِن سٲنۍ شریٖک یَتھ رٕژِ کامہِ منٛز۔ ساروی کھۄتہٕ گۄڈٕ چھُ یہِ ضروٗری زِ تِم بٔنِن شریٖک۔ تہٕ یۄس تہِ لۄکٕٹ کھۄتہٕ لۄکٕٹ کٲم تہِ تُہۍ تِمن کرنہٕ خٲطرٕ ؤنِو، سۄ کٲم گژھن تِم کرٕنۍ۔ تِم گژھِ تُہنٛدِس لفظس سۭتۍ لول وۄتلُن، تِم گژھن تُہنٛدِ لفظُک مُطالعہٕ کرٕنۍ۔ خۄدا سٕنٛدِ ناوٕ خٲطرٕ، آمیٖن۔ مہربٲنی کٔرِتھ روٗزِو اَسہِ سۭتۍ شرکت کران۔ تُہنٛدِ خٲرات سۭتۍ ہیٚکہِ کٲنٛسہِ أکۍ سٕنٛز زندگی بدلِتھ۔ دوٚیمٮ۪ن لوٗکن مدد کٔرِتھ چھِو تُہۍ پٔزۍ پٲٹھۍ پنُن پان سٮ۪ٹھاہ قۭمتی بناوان۔ مےٚ چھُ بھروسہٕ زندگی منٛز چھِ أسۍ تکلیف برداشت کرٕنۍ آسان، اما پوٚز خۄداے چھُ اَسہِ ٹھیٖک یژھان کرُن۔ اَوٕ کِنۍ چھُ مےٚ ونُن خۄش کران، چھۄکہٕ لدن ٹھیٖک کرنہٕ خٲطرٕ تہٕ مدد کرنہٕ خٲطرٕ تیار۔ مےٚ چھُ بھروسہٕ زِ تۄہہِ منٛز چھِ سٮ۪ٹھاہ تتھ مقامس پٮ۪ٹھ، ییٚتٮ۪تھ تہِ مےٚ یہِ دوٚیمٮ۪ن مدد کرنہٕ خٲطرٕ تہٕ چھُ اکھ طریٖقہٕ تہِ کرنہٕ خٲطرٕ۔ مہربٲنی کٔرِتھ تھٲیِو یاد، تُہۍ چھِو کینٛہہ بیٚیِس خٲطرٕ کران۔ خۄداے چھُ تُہنٛدِ خٲطرٕ تہِ حقیٖقتس منٛز تبدیٖل کران۔ تُہنٛزِ شرکژ باپتھ تہٕ تُہنٛدِ رٮ۪تن خیالن باپتھ تُہنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بہٕ چھَس سٮ۪ٹھاہ شُکریہ کران تُہنٛدٮ۪ن ترقی باپتھ تہٕ تُہنٛزن رٕژن خیالن باپتھ۔ تُہۍ چھِو اَسہِ خٲطرٕ یہِ سٮ۪ٹھاہ کینٛہہ کٲم کران۔ پٔزۍ پٲٹھۍ، أسۍ چھِ تُہنٛدۍ سٮ۪ٹھاہ احسان مند ہمیشہٕ خٲطرٕ۔ خۄداے چھُ ہمیشہٕ تۄہہِ اَمیُک پھل دِوان، یہِ تُہۍ دوٚیمِس خٲطرٕ چھِو کران۔ ہمیشہٕ۔ تُہنٛدِ اَتھٕ روٚٹ خٲطرٕ تہٕ تُہنٛدیو رٕژو خیالو خٲطرٕ شُکریہ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔